ہے، ژٕ چھُکھا نٲیِد کِنہٕ ژٕ چھُکھ، یہِ ہسا یہِ ماز کھوٚل تُلُن، ژٕ نیر۔ 300 چھُ یا بہٕ ہسا۔ ہے، تُل سا بایا، رِباونڈِنٛگ ہسا گٔیی ٹاپ کلاس، مۄکلاو سا حِساب۔ کوٗتاہ چھُے دیُن؟ یہِ واتہِ 350۔ ہے، بہٕ ہسا چھُس کران 300۔ جانَے جانَے مےٚ چھُ چون پیار، جانَے جانَے مےٚ چھُ چون پیار۔ آز آو نہٕ کانٛہہ تیوٗر آسان بہٕ نیٚتِتھ صُبحٲے پگہٲے۔ آز کوٚر نہٕ دٔسلابا کِہیٖنۍ۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ سا، ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ؟ ٹھیٖک، ٹھیٖک۔ کیٛاہ اوس کَرُن؟ مےٚ کر سا شیو۔ اچھا، یہِ چھا کَرُن 5 رۄپیُن شیو کِنہٕ 10 رۄپیُن شیو؟ 10 رۄپیُن کر سا، مےٚ ہسا چھُ بازر وَسُن، مےٚ چھُ خانٛدٲری۔ ہے، ژےٚ ہسا کرناوَتھ بہٕ ٲش، ژٕ ہسا کَرَتھ بہٕ 10۔ مےٚ ہسا چھُ چون ناو بوٗزمُت واریاہ۔ ہے، بوٗزمُتَے آسٮ۪تھ۔ جانَے جانَے مےٚ چھُ چون پیار۔ ہے، یہِ کیٛاہ سا چھُکھ کران؟ ہے، ژےٚ دوٚپُتھ 10 رۄپیُن شیو کر۔ ژےٚ یَتھ کینٛہہ تام تھۄکہٕ لارنایَتھ۔ ہے، یہِ ہسا چھُ پوٚژھ کھسان، یہِ باسہِ ہا ضایع کرُن۔ آزے حالات تہِ وٕچھ کوٚت وٲتۍ۔ بدل شیو۔ تیٚلہِ کرو یا 20 رۄپیُن۔ 20 رۄپیُن کر سا۔ جانَے جانَے مےٚ چھُ چون پیار، جانَے جانَے مےٚ چھُ چون پیار۔ چھُکھٕ بوزان؟ آ، بوزان چھُس۔ چھُکھٕ بوزان؟ بوزان چھُس۔ دَپان امریکہس منٛز چھےٚ کٔرمٕژ کٲم، تَتہِ چھکھ بُمجہِ کُجہِ کٔرمٕژ سنٛگتر پایوَن۔ ہے، ژٕ چھُکھا وۄستہٕ کِنہٕ؟ اکھ اکھ سنٛگتر چھُ 5-5 کِلوٗ، 6-6 کِلوٗ۔ ہے، شیو کرکھا کِنہٕ بہٕ ژالہٕ؟ ہے، بہٕ ہسا، ہے، بیٚہہ سا، ژَل مسا۔ چھُکھٕ بوزان؟ بوزان ہا چھُس۔ چھُکھٕ بوزان؟ ہے، بہٕ ہسا دِمے ایلبو۔ ہے، دَپان مومڈارنٮ۪ن چھِ یَوٕ نۄش ژٔجمٕژ۔ ہے، ژٕ چھُکھا اخبار وول کِنہٕ ژٕ چھُکھ نٲیِد؟ ہے، چھُکھٕ بوزان؟ شیو ہسا کوٚرُے ژےٚ اے کلاس شیو مےٚ۔ ہے، گۄڈٕ چھَنہٕ ییٚتہِ تولیا ٲس مےٚ تھٲومٕژ۔ گۄڈٕ چھَنہٕ ییٚتہِ پَیی لگان، یہِ چھا کسٲے دُکان کِنہٕ یہِ چھُ نٲیِد دُکان۔ ہے، رَتھ ہسا وولُتھ ژٕ۔ ہے، ژٕ ما سا بَر ٹینشن، ژٕ ہسا کوٚرُتھ مےٚ پربت ہیوٗ۔ دِ نظر شیٖشس کُن، کیُتھ گوٚو شیو؟ ہے، شیو ہے گوٚو، مگر ژےٚ بہٕ زُلتھٮ۪س۔ ہے، اَتھ نہ سا چھُنہٕ کینٛہہ، اَتھ لاگے نا أکہِ دوا پٔٹ۔ ہے، ژھٕننے یا دوا پٔٹ ترٛٹھ۔ تُل سا، نیر سا، اَن سا 20 ڈبل۔ رَٹھ سا۔ 10 چھے مےٚ 10 نِش پتہ۔ وَلہٕ سا، کینٛہہ چھُنہٕ۔ میٛانہِ نِش مکاے کِلوٗ۔ اَسہِ کیٛاہ چھُ؟ أسۍ ہے گامہٕ نٲیِد چھِ اَمہِ کی خٲطرٕ۔ مکاے کِلوٗ۔ نیر۔ گراکھا اکھ آیو، یہِ تہِ آو 10 رۄپیُن۔ اَتہِ کیٛاہ 10 رۄپیَن پٮ۪ٹھ اَنہِ نہٕ مےٚ کِہیٖنۍ اَتہِ۔ یَتھ گٔے 20 رۄپیَن، یورٕ چی صابَن۔ ہے کیٛاہ چھُ گاٹَے، مےٚ باسان یَتھ نٲیِد کارَس تہِ بَنہِ نہٕ وۄنۍ کِہیٖنۍ۔ وۄنۍ یی ہا گراکھا پَہَن تیُتھ اَصلا، أمِس بہٕ توتہِ کامہِ دۄہا کَڑٕ ہا۔ کیٛاہ سا ہے گوٚبُر، ٹھیٖک چھُکھا؟ اہن حظ، ٹھیٖک۔ کیٛاہ اوس کَرُن؟ اَکھ کر ژٕ مےٚ رِباونڈِنٛگ، بیٚیہِ کر تھرٛیڈِنٛگ تہٕ بیٚیہِ کر مساج۔ کینٛہہ چھُنہٕ پَرواے۔ آز چھِ خبر کَتہِ فنٛکشن، پارٹی آسہِ کُنہِ نا۔ پارٹی چھِ آز۔ ہے، ژٕ ہسا کَرَتھ بہٕ دَچھ۔ سٹرینِنٛگ چھا کَرٕنۍ مَستَس؟ کیٛاہ چھُ کَرُن؟ رِباونڈِنٛگ۔ ہے، بہٕ ہسا کَرَے ژےٚ، ژٕ ہسا کَرناوَتھ بہٕ عٲش۔ ژٕ ہسا کَرناوَتھ بہٕ عٲش۔ ژٕ ہسا کَرناوَتھ بہٕ عٲش۔ وَل سا برونٛٹھ پَہَن، وَل سا برونٛٹھ پَہَن، وۄستَس کُن وَل۔ باسان چھُیا کینٛہہ ہوا چھُ یِوان؟ ہوا ہے چھُ یِوان۔ ہاں؟ یہِ أنۍ مےٚ مِشیٖن راتھٕے، 15,000 أنۍ مےٚ یہِ راتھ۔ نہ، پاورُک زور چھُ سٮ۪ٹھاہ، لیٖڈ تہِ چھِ یِوان نیٖرِتھ۔ ژٕ چھُکھا وٕچھان پاور کیٛاہ چھُ اَسہِ؟ یِم ییٚتہِ پٕلگ لٲگۍ مٕتۍ، یِم ژٕ چھُکھا وٕچھان پاور کیٛاہ چھُ اَسہِ؟ لیٖڈ چھِ یِوان پٕلگو منٛز کھٔسِتھ۔ ہے، پاورُک زور زیادٕ۔ لگاوَے ژےٚ بہٕ رِباونڈِنٛگ نا۔ لگاو ژٕ جلدی۔ ہے، ژٕ ہسا کرناوَتھ بہٕ عٲش۔ یَتھ چھَنہٕ جلدی، یَتھ کارَس چھےٚ جلدی۔ یہِ چھُ وُلٹہٕ کارٕے۔ یہِ چھُ کارٕے وُلٹہٕ۔ یُس اَسہِ یہِ کار چھُ نا، یہِ چھُ وُلٹہٕ کارٕے۔ ہے، ژےٚ ہسا گژھی یہِ خطرناک مَس، ژٕ وٕچھ سا، ژٕ کیُتھ کَرَتھ بہٕ۔ مےٚ چھُ باسان، ژٕ چھُکھ کَسٲے۔ ہے، کیٛاہ کسٲے سٕنٛدِ کھۄتہٕ اَپور ہسا؟ کیٛاہ باسیووُے ژےٚ؟ گوٚوا ٹھیٖک؟ وۄنۍ ژھٕنوے تھرِنٛگ پھشا کٔرِتھ، وۄنۍ کیٛاہ کرو؟ ژھٕنوے تھرِنٛگ پھشا کٔرِتھ نا۔ ہسا چمک ہیُک لوگُکھ ترٛاونہِ ژٕ۔ ژےٚ آے صوفتٕے رز ہِش یَتھ۔ ہے، تھرِنٛگ چھے نا کرٕنۍ۔ تھرِنٛگ ہے چھِ کرٕنۍ۔ ہے، وۄنۍ کُس خرچایہِ رۄپیہِ 20؟ سُہ ہسا یِوان درٛوٚج سۄ رز۔ بہتر یِہوٚے دُکاندارن نِوان یِہوٚے رزِ ٹُکرا ٹُکرا یِہوٚے لگان۔ پھیر سا ییٚمہِ اَندٕ، پھیر سا ییٚمہِ اَندٕ۔ کسٲے چھُ وَنان یِتھَے پٲٹھۍ دالہٕ۔ ہے، ژےٚ ہسا چھے بستہِ والٕنۍ، ژٕ چھُکھا وَنان دالَے یوت؟ ژٕ چھُکھا وٕچھان، یہِ تہِ کۄملیو یہِ یُتھ لاوُڈ۔ پَتہٕ چھا نیران اَتھ، وۄنۍ چھِ یہِ ڈُپلِکیٹ یِوان۔ یہِ گوٚو آرجِنَل پَن۔ مےٚ باسان، ژےٚ مےٚ بُمَے نِیَتھ تُلِتھ۔ ہے، اَدٕ کیٛاہ کَرَے؟ ژٕ وٕچھ، ژےٚ کیٛاہ گُدراوَے بہٕ آز۔ دِ سا نظر شیٖشَس کُن۔ دالہٕ چھُکھ وولمُت سیوٚدُے۔ ہے، کیٛاہ سا دالہٕ؟ مساج تہِ چھا کَرُن؟ اَہن سا کَر۔ ژےٚ کوٚرُتھ اَصٕل شیو ہن دوٚر۔ وَن سا گوٚبُر، کیُتھ گوٚوکھ؟ وَن سا۔ ژےٚ مےٚ تٮ۪نٛگل تُلِتھ۔ مُشکا وُشکا چھا کینٛہہ اَتھ کرٛیمہِ؟ یہِ چھے آرجِنَل کرٛیم، یہِ چھے نہٕ ہُہ ؤسِتھ پٔسِتھ کینٛہہ۔ مال ژٕ وٕچھ نظر، مال کیٛاہ چھُے مےٚ؟ مال چھُے مےٚ صاف، تُل، مۄکلاو حِساب، نیر۔ کوٗتاہ چھُے دیُن؟ یِم کھٔتی ژےٚ 3500۔ رَٹ سا۔ نیر۔ نیرا بہٕ تیٚلہِ؟ نیر، نیر، خۄدایَس حوالہٕ۔ وَلہٕ بَلاے سُنٛد کامہِ دۄہ بَنیو آز اَصٕل۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز وۄنۍ وۄستہٕ پانے، اُمید چھِ تۄہہِ یی سون ویٖڈیو پسنٛد۔ پسنٛد یِنہٕ سۭتی کٔرِو تُہۍ سون ویٖڈیو لایِک، کومٮ۪نٛٹ، شِیر تہٕ بیٚیہِ کٔرِو سبسکرایب۔ باقٕے وسلام۔